12 رٮ۪تھ چھِ ؤریَس۔ کٔژ رٮ۪تھ؟ 12 رٮ۪تن منٛز چھُنہٕ کُنہِ رٮ۪تُک ناو قرآنِ مجیدس منٛز۔ گٔژھِو پٔرِو قرآنِ مجید۔ اکے رٮ۪تُک ناو چھُ شہر رمضان الذي أنزل فيه القرآن۔ 12 رٮ۪تو منٛز چھُ اکے رٮ۪تُک ناو قرآنِ مجیدن کوٚرمُت بیان، سُہ گوٚو ماہِ۔ یتھ رٮ۪تس نٲزِل گوٚو، یہِ بنیو رٮ۪تن ہُنٛد۔ ییٚمِس پیغمبرس پٮ۪ٹھ نٲزِل گوٚو، سُہ بنیو افضل الانبیاء۔ تمام انبیاء کرامن ہُنٛد سردار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ رٲژ منٛز قرآنِ مجید نٲزِل آو کرنہٕ، سۄ بنے افضل اللیالی، افضل تمام رٲژن ہٕنٛز سردار، سۄ بنے لیلۃ القدر۔ کیازِ اتھ رٲژ منٛز آو لوح محفوظ پٮ۪ٹھ آسمانِ دُنیاہس کُن نٲزِل کرنہٕ القرآن۔ یتھ اُمتس کُن قرآن سوزنہٕ آو، سۄ بنے افضل الامہ، سۄ بنے افضل۔ وٕچھ کۭژاہ فضیلت چھِ۔ یتھ اُمتس پٮ۪ٹھ نٲزِل آو کرنہٕ، تتھ اُمتس کیٛاہ دیُت رۄبن شرف؟ سۄ اُمت بنے افضل الامہ، خیر امہ، تمام اُمتن ہٕنٛز سردار اُمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ چھُ تیُتھ عظیٖم مہمان رۄب سُنٛد تہٕ عظیٖم رٮ۪تھ رۄب سُنٛد۔ یُتھُے ماہِ رمضانُک ژٔنٛدُر چھُ نیران، جنتٕکۍ دروازٕ چھُ مٕژراوان پروردگار، جنتٕکۍ دروازٕ چھُ یَلہٕ ترٛاوناوان پننہِ حُکمہٕ ذاتِ پاکہِ حضرتِ اللہ۔ ییٚلہِ کٲنٛسہِ خاص مہمانس چھُ گرٕ آسان یُن، سٲری دروازٕ چھِ یَلہٕ یِوان تھاونہٕ، گیٹ چھِ یَلہٕ یِوان تھاونہٕ، سجاونہٕ چھُ یِوان آنٛگُن، صحنہٕ چھُ یِوان سجاونہٕ، انتظارس چھِ روزان سٲری بٲژ۔ از ہسا چھُ خصوٗصی مہمان یِنہٕ وول، تازٕ ہسا چھُ نکاح کوٚرمُت، زامتٕرِس ہسا چھُ گۄڈٕنیُک چکر کرُن کوٚت؟ گرٕ۔ سٲری بٲژ چھِ انتظارس آسان، ہیہر باب تہِ، ہشہِ موج تہِ، سٲج تہِ، ہہرٕ لال تہِ، سٲری لۄکٕٹۍ بٔڑۍ چھِ آسان انتظارس۔ یہِ گوٚو دُنیٲیی مہمان۔ ییٚلہِ یہِ دیٖنُک مہمان چھُ یِوان، أمِس تہِ چھُ کران ویلکم، أمِس تہِ چھُ خوش آمدید کران ذاتِ پاکہِ حضرتِ اللہ۔ چٲنِس آمدس پٮ۪ٹھ چھُ جنتٕکۍ تمام دروازٕ کھولناوان پننہِ حُکمہٕ سۭتۍ پروردگار۔ نمبر 1، وغلقت ابواب جہنم۔ جہنمٕکۍ دروازٕ چھُ بند کرناوان پروردگار۔ وسلسلت الشیاطین۔ شیطان چھُ یِوان بند کرنہٕ۔ یتھ رٮ۪تس منٛز چھُ نیچرلی اکھ ماحول اکھ قٲیِم گژھان، ییٚمہِ ذٔریعہٕ نیکی کرٕنۍ چھِ سہل تہٕ آسان، تکبیٖرِ تحریمہ رٹُن چھُ سہل تہٕ آسان، تلاوت کرٕنۍ چھِ سہل تہٕ آسان، ذکر و اذکار کرٕنۍ چھِ بنان سہل تہٕ آسان، عبادت کرٕنۍ چھِ بنان سہل تہٕ آسان۔ کیازِ اتھ رٮ۪تس اندر چھُ یِمن شیاطیٖنن بند کران ذاتِ پاکہِ حضرتِ اللہ۔ تسحروا فإن في السحور برکة۔ سحری کھیزیو میانیو اُمتیو، سحری چھو برکت، سحری چھو برکت۔ ییٚلہِ ییٚمہِ کنسپٹ کھیٚیو، واریاہن دادٮ۪ن سوزِوٕ دوا پروردگار، واریاہن مرضن سوزِوٕ شفا ذاتِ پاکہِ حضرتِ اللہ۔ نوٚو تحقیق چھُ کرنہٕ آمُت، یِمن أچھن چھُ تکلیف۔ کمن؟ أچھن۔ میڈیکل سائنسن چھُ نوٚو تحقیق کوٚرمُت۔ أچھن یِمن تکلیف، تِم تھٲیزیو روزٕ، أچھن ہُنٛد تکلیف ژٔلرایکھ پروردگار۔ یِمن جگرس تکلیف، یِمن لیورس تکلیف، روزٕ تھٲیزیو، امہِ تکلیف نِش دیٖوٕ نجات ذاتِ پاکہِ حضرتِ اللہ۔ یِم بی پی پیشنٹ، یِم ہائپر ٹینشن، تِمن سارنٕے بٮ۪مارٮ۪ن چھُ علاج ماہِ رمضان۔ مگر یُتھ نہٕ تُہۍ أزکہِ پٮ۪ٹھٕے پرٛٲنۍ نُسخہٕ أنِو رٔٹِتھ، امہِ خٲطرٕ کہِ بہٕ روزٕ نہٕ ماہِ رمضانس اندر روزدارٕے، بہٕ انہٕ لیم ایکسکیوز۔ وٕچھان چھُ یہِ ذاتِ پاکہِ حضرتِ اللہ جل جلالہ جل شانہ۔ بہتریٖن سحری چھو، ییٚتہِ بتہٕ تہِ کھیٚیِو، کھٔزٕر ترٛےٚ ترٛےٚ ٲسۍزیو کھٮ۪وان، کھٔزٕر ژور ژور ٲسۍزیو کھٮ۪وان، کھٔزٕر پانٛژھ پانٛژھ ٲسۍزیو کھٮ۪وان۔ فرمووُکھ، بہتریٖن سحری چھو، تُہۍ ٲسۍزیو کھٔزٕر کھٮ۪وان۔ کھٔزٕر کوٚر بہتریٖن غذا بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلمن۔ حضرت انس فرماوان رضی اللہ تعالیٰ عنہ، أسۍ ٲسۍ سحری کران با محمد رسول اللہ۔ ثم قاموا الی الصلاۃ، امہِ پتہٕ ٲس نماز ادا۔ پرژھناو حضرت انس، قلت ای انس کم بینہما، سحری تہٕ نماز درمیان کوٗتاہ وقت ٲسِو تھاوان؟ وٕچھ کۭژاہ وضاحت کٔر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، کۭژاہ وضاحت کٔر صحابہ کبار رضوان اللہ تعالیٰ علیہم۔ رسول اللہ صلی اللہ علیہ وسلمو تہِ کٔر وضاحت، صحابو تہِ کٔر وضاحت۔ صحابہ صٲبن ییٚلہِ عرض آو کرنہٕ حضرت انسس رضی اللہ تعالیٰ عنہس، کم بینہما، سحری تہٕ نمازِ درمیان، سحری ییٚلہِ مۄکلاوان ٲسِو، امہِ پتہٕ کوٗتاہ وقت ٲسِو تھاوان نمازِ تام؟ فرموون، قدر 50 آیہ، قدر 50 آیہ، یوٚتام اکھ مسلمان پرِ 50 آیات۔ کۭتیاہ آیات؟ یِم گٔے 20 منٹ پٮ۪ٹھ 25 منٹ، 20 منٹ پٮ۪ٹھ 25 منٹ۔ یوٗتاہ ٲسۍ أسۍ وقفہٕ تھاوان در زمانۂ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر وۄنۍ ییٚلہِ تُہۍ سحری کھیٚیِو، کِتھ پٲٹھۍ کھیٚیِو، کِتھ پٲٹھۍ وٕزنٲیہُکھ؟ فرمووُکھ، ان بلالا یؤذن بلیل، ان بلالا یؤذن بلیل، بلال گوٚبُر پرِ رٲژ ہٕنٛز بانگ، یعنی سحری ہٕنٛز بانگ۔ یاد تھٲیزیو، بانگہِ پٮ۪ٹھٕے کھیٚیزیو، بانگہِ پٮ۪ٹھٕے ترٛٲیزیو۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. وقال النبي صلى الله عليه وسلم: من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه، ومن قام في رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم آتنا خير الدنيا وخير الآخرة واصرف عنا جميع شر الدنيا وشر يوم الآخرة. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لي فتحا مبينا، وعقلا كاملا، وعلما نافعا، وعملا متقبلا، ورزقا واسعا، وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الغائبين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دلبر تہٕ دلدار محمد، چشمن ہُنٛد شہجار محمد۔ دلبر تہٕ دلدار محمد، چشمن ہُنٛد شہجار محمد۔ عرشٕکۍ آنگن کوٚر مبعوث، عرشٕکۍ آنگن کوٚر مبعوث، کُلہِ عالمُک سردار محمد، کُلہِ عالمُک سردار محمد۔ سیٚکہِ صحراون بنجرن منٛز، سیٚکہِ صحراون بنجرن منٛز پھۄلرٲوۍ گُلزار محمد، پھۄلرٲوۍ گُلزار محمد۔ یتھ نارس کُن دوران لوٗکھ، یتھ نارس کُن دوران لوٗکھ، ژھٮ۪وراوان سُنار محمد، ژھٮ۪وراوان سُنار محمد۔ دِل دُشمن سُنٛد سپدان رام، دِل دُشمن سُنٛد سپدان رام، ہاوان تیُتھ کردار محمد، ہاوان تیُتھ کردار محمد۔ مانن والٮ۪ن ہیٚچھناوان، مانن والٮ۪ن ہیٚچھناوان ہمدردی ایثار محمد، ہمدردی ایثار محمد۔ لیکھِتھ سورُے کُنی ما پوٚر، لیکھِتھ سورُے کُنی ما پوٚر، کٲنٛسہِ دِوان آزار محمد، کٲنٛسہِ دِوان آزار محمد۔ دلبر تہٕ دلدار محمد، چشمن ہُنٛد شہجار محمد صلی اللہ علیہ وسلم۔ حمد و ثنا اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس حق۔ درود و سلام، درود و رحمت، درود و برکات، درود و عظمت سارنٕے انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین بالعموم، بالخصوص محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب العالمین چھُ پزے اسہِ پٮ۪ٹھ، پننٮ۪ن بندن پٮ۪ٹھ سٮ۪ٹھاہ زیادٕ مہربان، سٮ۪ٹھاہ زیادٕ پننہِ رحمتُک نزول فرماوان۔ یتھ مہربٲنی تہٕ یتھ رحمتس کانٛہہ سرحد ہٮ۪کو نہٕ أسۍ مقرر کٔرِتھ، کانٛہہ حد ہٮ۪کو نہٕ متعین کٔرِتھ، بلکہ فرمووُکھ مسلم شریف کہِ حوالہٕ بروایت ابو ہریرہ رضی اللہ تعالیٰ عنہ، ان اللہ 100 رحمۃ، اللہ تعالیٰ ہس چھِ 100 رحمت، انزل منها رحمة واحدة بین الجن والانس۔ فرماوان، 100 رحمتو منٛز چھِ اکھ رحمت رب العالمینن نازل کٔرمٕژ بین الجن والانس والبہائم والہوام۔ فرماوان، یِہوٚے رحمت چھُو تُہۍ لبان انسانن اندر، جنن اندر، جانورن اندر، کیٚمٮ۪ن کریٖلن اندر۔ فبها يتعاطفون وبها يتراحمون وبها تعطف الوحش على ولدها۔ یِہوٚے چھِ سۄ رحمت، 100 رحمژٕ منٛز یۄس اکھ رحمت ربن نٲزِل کٔر پننٮ۪ن جِنیاتن کُن، انسانن کُن، جانورن کُن، کیٚمٮ۪ن کریٖلن کُن۔ امے رحمتٕکۍ ذٔریعہٕ چھِو تُہۍ لبان نرمی، امے ذٔریعہٕ چھِو تُہۍ لبان رحم و کرمُک کردار، امے ذٔریعہٕ چھِو تُہۍ لبان مٲلِس ماجہِ ہُنٛد، رشتہٕ دارن ہُنٛد، یارن دوستن ہُنٛد محبت، امے ذٔریعہٕ چھِو تُہۍ محبت لبان جانور تہِ پننِس بچس سۭتۍ کران، کیٚمۍ کریٖل تہِ پننٮ۪ن بچن سۭتۍ کران۔ یہِ چھُ امے رحمتُک حصہٕ۔ وۄنۍ رب فرماوان، وأخر الله 99 رحمة يرحم بها عباده يوم القيامة۔ حدیثس اندر اسہِ کُن واتنو رسول اللہ صلی اللہ علیہ وسلم ہاو، یُس یہِ 99 رحمژٕ باقٕے روزٕ، وأخر الله 99 رحمة، یُس یہِ ربن مؤخر کوٚر، ییٚمہِ 100 رحمژٕ منٛز 99 رحمتہٕ، يرحم بها عباده يوم القيامة، یِمو 99 رحمتو ذٔریعہٕ کرِ تۄہہِ تہٕ مےٚ سارنٕے پننٮ۪ن بندن رحم قیامتس منٛز پروردگار۔ یِم 99 رحمت آسن عام قیامت دۄہ، امے ذٔریعہٕ دی نارِ جہنم نِش پننٮ۪ن بندن نجات، امے ذٔریعہٕ دی عذاب و عتاب نِش پننٮ۪ن بندن نجات، امے ذٔریعہٕ کرِ داخلِ جنت پننٮ۪ن بندن ذاتِ پاکِ حضرت اللہ جل شانہ۔ یُس یہِ اکھ حصہٕ رحمتُک چھُ نٲزِل کرنہٕ آمُت، کٔمِس کوٗتاہ تگہِ رب سٕنٛدِ رحمتُک یہِ حصہٕ حٲصِل کرُن، امہِ خٲطرٕ چھِ مُختٔلِف صوٗرژٕ دِژمٕژ، مُختٔلِف اعمال دِژمٕژ، مُختٔلِف کامہِ دِژمٕژ، مُختٔلِف اسباب دِتمٕتۍ ربن، یِمو ذٔریعہٕ أسۍ امہِ رحمتُک حصہٕ ہٮ۪کو حٲصِل کٔرِتھ۔ صحیح مسلم کُے حدیث مبارک، الصلوات الخمس والجمعة إلى الجمعة ورمضان إلى رمضان۔ پانٛژھ وقت نماز ادا کرٕنۍ، اکہِ جمعہ پٮ۪ٹھ بیٚیِس جمعہس تام منتظر پنُن پان تھاوُن، اکھ جمعہ ادا کرنہٕ پتہٕ بیٛاکھ جمعہ ادا کرُن، اکھ وقت نماز پرنہٕ پتہٕ بیٛاکھ وقت نماز پرٕنۍ، ورمضان إلى رمضان۔ اکہِ رمضان پٮ۪ٹھ بیٚیِس رمضانس تام پنُن پان دیُن وفادار پیش کٔرِتھ۔ پرُس تہِ تھوو ماہِ رمضانس روزٕ، یُہُس تہِ تھاوو انشاءاللہ۔ ورمضان إلى رمضان مكفرات لما بينهن۔ یہِ رحمت چھُ رب سٕنٛز تیٖژ وسیع۔ رب فرماوان، پانٛژن نمازن درمیان یِم تۄہہِ سہو خطا چھِو گژھان، اکہِ نمازِ پٮ۪ٹھ بیٚیِس نمازِ تام یِم تۄہہِ لۄکٕٹۍ لۄکٕٹۍ گۄناہ چھِو گژھان، یِم چھِو کران یِمو نمازو ذٔریعہٕ معاف پروردگار۔ اکہِ جمعہ پٮ۪ٹھ بیٚیِس جمعہس تام یِم لۄکٕٹۍ لۄکٕٹۍ گۄناہ چھِو گژھان، یہِ جمعہ ادا کرنہٕ سۭتۍ چھِو تِم لۄکٕٹۍ لۄکٕٹۍ صغیرہ گۄناہ معاف کران ذاتِ پاکِ حضرت اللہ۔ اکہِ رمضان پٮ۪ٹھ بیٚیِس رمضانس تام یِم بتقاضۂ بشر سہو خطا چھِو گژھان، لۄکٕٹۍ گۄناہ چھِو گژھان، تِم چھِو ییٚمہِ رمضان کہِ ادائیگی سۭتۍ معاف کران ذاتِ پاکِ حضرت اللہ۔ مگر شرط، اذا اجتنبت الکبائر، اذا اجتنبت الکبائر۔ شرط چھُ، ییٚلہِ کبیرہ گۄناہو نِش آسِوٕ ؤریَس پنُن پان تھوٚومُت لبہِ، پنُن پان تھوٚومُت بچٲیِتھ، پنُن پان تھوٚومُت محفوٗظ۔ وۄنۍ یِم گۄناہ چھِو گٔمٕتۍ، وۄنۍ یِم گۄناہ چھِو، وۄنۍ کوٚروٕ رب العالمیٖنن پننہِ رحمتُک نزوٗل۔ کیٛاہ کوٚرنو نزوٗل؟ اذا دخل رمضان، ماہِ رمضانس روٗدۍ کٔژ تام دۄہ۔ ییٚلہِ ماہِ رمضان گژھِ دٲخل، ییٚمہِ ساتہٕ ماہِ رمضانُک ژٔنٛدر نیرِ، ییٚمہِ ساتہٕ ماہِ رمضان شروٗع گژھِ، فتحت ابواب الجنہ۔ چھُ تیُتھ عظیٖم مہمان رۄب سُنٛد تہٕ عظیٖم رٮ۪تھ رۄب سُنٛد، یُتھُے ماہِ رمضانُک ژٔنٛدُر چھُ نیران، جنتٕکۍ دروازٕ چھُ مٕژراوان پروردگار۔ جنتٕکۍ دروازٕ چھُ یَلہٕ ترٛاوناوان پننہِ حُکمہٕ ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ کٲنٛسہِ خاص مہمانس چھُ گرٕ آسان یُن، سٲری دروازٕ چھِ یَلہٕ یِوان تھاونہٕ، گیٹ چھُ یَلہٕ یِوان تھاونہٕ، سجاونہٕ چھُ یِوان آنٛگُن، صحنہٕ چھُ یِوان سجاونہٕ، انتظارس چھِ روزان سٲری بٲژ۔ از ہسا چھُ خصوٗصی مہمان یِنہٕ وول، تازٕ ہسا چھُ نکاح کوٚرمُت، زامتٕرِس ہسا چھُ گۄڈٕنیُک چکر کرُن کوٚت؟ گرٕ۔ سٲری بٲژ چھِ انتظارس آسان، ہیہر باب تہِ، ہشہِ موج تہِ، سٲج تہِ، ہہرٕ لال تہِ، سٲری لۄکٕٹۍ بٔڑۍ چھِ آسان انتظارس۔ یہِ گوٚو دُنیٲیی مہمان۔ ییٚلہِ یہِ دیٖنُک مہمان چھُ یِوان، أمِس تہِ چھُ کران ویلکم، أمِس تہِ چھُ خوش آمدید کران ذاتِ پاکہِ حضرت اللہ۔ چٲنِس آمدس پٮ۪ٹھ چھُ جنتٕکۍ تمام دروازٕ کھولناوان پننہِ حُکمہٕ سۭتۍ پروردگار۔ نمبر 1، وغلقت ابواب جہنم۔ جہنمٕکۍ دروازٕ چھُ بند کرناوان پروردگار۔ وسلسلت الشیاطین۔ شیطان چھُ یِوان بنٛد کرنہٕ۔ یتھ رٮ۪تس منٛز چھُ نیچرلی اکھ ماحول اکھ قٲیِم گژھان، ییٚمہِ ذٔریعہٕ نیکی کرٕنۍ چھِ سہل تہٕ آسان، تکبیٖرِ تحریمہ رٹُن چھُ سہل تہٕ آسان، تلاوت کرٕنۍ چھِ سہل تہٕ آسان، ذکر و اذکار کرٕنۍ چھِ بنان سہل تہٕ آسان، عبادت کرٕنۍ چھِ بنان سہل تہٕ آسان۔ کیازِ اتھ رٮ۪تس اندر چھُ یِمن شیاطیٖنن بنٛد کران ذاتِ پاکہِ حضرت اللہ۔ یِہوٚے رٮ۪تھ چھُ یِنہٕ وول۔ ابن ماجہ کتاب الصیام، ترمذی، ابن حبان کہِ حوالہٕ، ابو ہریرہ رضی اللہ تعالیٰ عنہ راوی حدیث، اذا كانت اول ليلة من رمضان، ییٚلہِ گۄڈٕنِچی رٲژ چھِ آسان ماہِ رمضانٕچ، کیٛاہ چھُ یِوان کرنہٕ؟ صفدت الشياطين ومردة الجن۔ یِم شیطان چھِ یِوان جکڑن بنٛد کرنہٕ اور یِم سرکش جن تہِ چھِ یِوان بنٛد کرنہٕ بحکمِ حضرت اللہ۔ وغلقت ابواب النار، جہنمٕکۍ دروازٕ تہِ چھِ یِوان بنٛد کرنہٕ۔ فلم يفتح منها باب، ستو دروازو منٛز چھُنہٕ کٕہٕنۍ دروازٕ کھولنہٕ یِوان یوٚتام ماہِ رمضانُک پرتو چھُ آسان، یوٚتام ماہِ رمضانٕکۍ لحظات و لمحات چھِ آسان، یوٚتام ماہِ رمضانٕکۍ لیل و نہار چھِ آسان۔ کٕہٕنۍ دروازٕ چھُنہٕ جہنمُک یَلہٕ ترٛاونہٕ یِوان۔ وفتحت ابواب الجنة فلم يغلق منها باب۔ جنتٕکۍ تمام دروازٕ چھِ مٕژراونہٕ یِوان، کٕہٕنۍ دروازٕ چھُنہٕ بنٛد یِوان کرنہٕ۔ ونادى مناد۔ گۄڈٕنِچی رات ییٚلہِ آسان، یُتھُے ماہِ رمضانُک ژٔنٛدٕر چھُ نیران، تیُتھُے چھُ رۄب سٕنٛدِ حُکمہٕ سۭتۍ اکھ ناد دِنہٕ وول دِوان ناد۔ سُہ ناد چھُ یِوان سپرچوَل فورسز سۭتۍ نظرِ أکِس اِنسانس، ییٚمِس یوٗتاہ ایٖمانس منٛز آسہِ قوت، طاقت، ییٚمِس یوٗتاہ ایٖمان آسہِ مضبوٗط تہٕ مستحکم، أمِس چھُ پزے باسان یہِ ناد دیُت پزے ذاتِ پاکہِ حضرت اللہ۔ ناد کیٛاہ چھُ یِوان دِنہٕ؟ ونادى مناد يا باغي الخير أقبل ويا باغي الشر أقصر۔ زن تہِ چھُ گژھان امے دۄہ سارنٕے ہٕنٛدٮ۪ن گوشن تام یہِ آلو با ایٖمانن ہٕنٛدٮ۪ن کنن تام۔ اے ؤری کِس ؤریس نیکی کرن، اے ؤری کِس ؤریس خٲر کرن والہِ، بلٲیی کرن والہِ، اے ؤری کِس ؤریس رُت کرن والہِ، وۄنۍ آوُے سُہ رٮ۪تھ، اتھ رٕژرس منٛز کٔرزِ اضافہٕ، برونٛٹھ پٔکزِ، کم کٔرزِ نہٕ، ہُررٲوزِ۔ اگر سبحان اللہ اوسُکھ پران 10 لٹہِ، وۄنۍ پٔرزِ 33 لٹہِ۔ اگر 33 لٹہِ اوسُکھ پران، وۄنۍ پٔرزِ 100 لٹہِ۔ اگر صُبحن شامن اوسُکھ پران لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير 10 لٹہِ، وۄنۍ پٔرزِ 100 لٹہِ۔ اگر وُنیُک تام اوسُکھ درود پاک پران 100 لٹہِ، وۄنۍ پٔرزِ 200 لٹہِ۔ اگر اکھ پارٕ اوسُکھ تلاوت کران، وۄنۍ کٔرزِ زٕ پارٕ تلاوت۔ اگر اوٚتتھ تام ہفتس اوسُکھ 200 رۄپیہِ کران فی سبیل اللہ، وۄنۍ کٔرزِ 500 رۄپیہِ۔ اگر اوٚتتھ تام اوسُکھ ذکر کران 10 منٹن، وۄنۍ کٔرزِ 20 منٹن۔ اگر اوٚتتھ تام اوسُکھ فلٲنۍ بلٲیی کران 5 منٹن، وۄنۍ کٔرزِ 10 منٹن۔ کیازِ وۄنۍ آوُے سُہ رٮ۪تھ، یتھ رٮ۪تس اندر چھُے پروردگار چانہِ نیکی سٮ۪ٹھاہ پسند کران، چٲنِس ذکرس سٮ۪ٹھاہ پسند کران، چٲنِس تلاوتس سٮ۪ٹھاہ پسند کران۔ اے نیکی کرن والہِ، یُتھ نہٕ سستی ہُنٛد شکار گژھکھ، یُتھ نہٕ کٲہلی ہُنٛد شکار گژھکھ، یُتھ نہٕ کمزوری ہُنٛد شکار گژھکھ، یُتھ نہٕ نِندرِ اندر پنٕنۍ لمحات گُزارکھ، یُتھ نہٕ موبایلس پٮ۪ٹھ پنٕنۍ لمحات گُزارکھ، یُتھ نہٕ انٹرنیٹس پٮ۪ٹھ پنٕنۍ لمحات گُزارکھ، یُتھ نہٕ پنُن وقت کرکھ ضایع۔ امیُک اکھ اکھ لمحہ چھُے غنیمت، اکھ اکھ لحظہ چھُے غنیمت۔ امہِ خٲطرٕ ٲسۍ 6 رٮ۪تن کران دارا پار چٲنۍ تہٕ میٲنۍ اسلاف۔ أسۍ چھِ زیادٕ کھۄتہٕ زیادٕ ماہِ رجبہٕ پٮ۪ٹھ ییٚتہِ مسجدن منٛز دعا کران، اللهم بارك لنا في رجب وشعبان وبلغنا۔ کٔشیٖرِ منٛز چھِ کران عموٗمی طور ماہِ رجبہٕ پٮ۪ٹھ دعا، پروردگارا، ماہِ رجب ژاو، ماہِ رجب بنٲوزٮ۪ن سانہِ خٲطرٕ برکت وول رٮ۪تھ، ماہِ شعبان بنٲوزٮ۪ن سانہِ خٲطرٕ برکت وول رٮ۪تھ، وبلغنا رمضان۔ اسہِ واتنٲوزِ کوٚت تام؟ ماہِ۔ یہِ یہِ چھِ أسۍ کران ماہِ رجبہٕ پٮ۪ٹھ دُعا، مگر سٲنۍ اسلاف ٲسۍ دُعا کران شٮ۪ن رٮ۪تن۔ دُعا کیٛاہ ٲسۍ کران؟ اللهم بلغنا رمضان، اللهم بلغنا رمضان۔ پروردگارا زندٕ تھٲوزم، پروردگارا زندٕ تھٲوزم، پروردگارا مےٚ واتنٲوزِ ماہِ رمضانس تام۔ تِمن اوس معلوم یہِ کوٗتاہ عظیٖم رٮ۪تھ چھُ۔ أمِس نیکی کرن وٲلِس چھُ ناد یِوان گۄڈنِچے رٲژ دِنہٕ، اقبل آگے بڑھنا، اس میں اب سبقت کرنا، اس میں اب پیچھے نہیں رہنا۔ آپ کو بہت آگے بڑھنے کی تاکید کی جا رہی ہے، آپ کو بہت آگے چلنے کی تاکید کی جا رہی ہے۔ وۄنۍ نہ سا کٔرزِ پنُن پان سستی تہٕ کٲہلی منٛز پیش۔ 1 بجہِ تام شۄنٛگکھ، پتہٕ پرکھ پیشن، پتہٕ شۄنٛگکھ بیٚیہِ، پتہٕ وۄتھکھ دِگرٕ، پتہٕ شۄنٛگکھ شام تام، پتہٕ کرکھ افطار، نندرِ منٛز گُزارکھ پنُن ماہِ رمضان۔ یہِ چھُنہٕ چانہِ خٲطرٕ زیبا تہٕ شایا۔ 7 دۄہن تھٲوزِ ستھ منزل زیرِ نظر۔ 7 دۄہن تھٲوزِ ستھ یِم قرآنِ مجیدٕکۍ منازل زیرِ نظر۔ کم از کم کٔرزِ یتھ ماہِ رمضانس اندر ترٛیٚیہِ لٹہِ، ژورِ لٹہِ، پانٛژِ لٹہِ قرآنِ مجیدس گردان۔ جلدی کٔرزِ۔ نمبر 1۔ نمبر 2، وباغي الشر اقصر۔ وۄنۍ یُس میٲنۍ پٲٹھۍ، چٲنۍ پٲٹھۍ روٗدمُت نافرمان، أمِس تہِ چھُ ناد یِوان دِنہٕ۔ ؤریَس کیٛاہ کوٚرُتھ، 11 رٮ۪تن کیٛاہ کوٚرُتھ، مگر یتھ رٮ۪تس منٛز کٔرزِ وۄنۍ امہِ رٮ۪تُک پاس و لحاظ۔ وۄنۍ کٔرزِ نہٕ بُرٲیی، وۄنۍ کٔرزِ نہٕ بدی، وۄنۍ کھیٚزِ نہٕ سوٗد، وۄنۍ کھیٚزِ نہٕ رُشوت، وۄنۍ کٔرزِ نہٕ بد اخلٲقی، وۄنۍ کٔرزِ نہٕ بد کردٲری، وۄنۍ چیٚزِ نہٕ شراب، وۄنۍ گِنٛدزِ نہٕ زار، وۄنۍ کٔرزِ نہٕ نافرمٲنی تہٕ معصیت چہِ کامہِ۔ وۄنۍ رُکزِ، وۄنۍ کٔرزِ پوٚز توبہٕ در دربارِ حضرت اللہ۔ کیٛازِ وللہ عتقاء من النار۔ یہِ چھُ سُہ رٮ۪تھ یتھ رٮ۪تس منٛز گردنن چھِ آزاد کران از نارِ۔ پروردگارا، یِم سارے گردن کرُکھ آزاد، سانٮ۪ن والدینن ہٕنٛز گردن کرُکھ آزاد، سانٮ۪ن اولادن ہٕنٛز گردن کرُکھ آزاد، ونن وٲلِس تہٕ بوزن والٮ۪ن ہٕنٛز گردن کرُکھ از نارِ جہنم آزاد۔ آمین یا رب العالمین۔ وذلک فی کل لیلۃ۔ یہِ چھُنہٕ صرف ٲخری عشرس منٛزٕے یوت کینٛہہ، یاد ہسا تھٲیزِ۔ ییٚتہِ کوٚرُکھ تقسیٖم یہِ، دوٚپُکھ گۄڈٕنیُک گوٚو رحمت، دوٚیِم گٔے برکت، پتہٕ ہسا گٔے آزٲدی از نارِ۔ وٕچھِو حدیث کیٛاہ چھُ، لڑایہِ تہٕ جھگڑٕ۔ وللہ عتقاء من النار۔ وللہ عتقاء من النار۔ ماہِ رمضانس منٛز چھِ بے شمار گردنن آزاد کران از نارِ۔ یہِ چھِ ٲخری عشرس منٛز یوت؟ نہ۔ فرموو، وذلک فی کل لیلۃ۔ یہِ کردار تہٕ یہِ بشارت چھِ پرٛٮ۪تھ رٲژ منٛز اسہِ بوزنٲومٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پرٛٮ۪تھ رٲژ اندر چھُ بے شمار گردنن کران آزاد از نارِ جہنم پروردگار۔ وۄنۍ ییٚلہِ یُتھ عظیٖم رٮ۪تھ چھُ، تیٚلہِ کیٛاہ چھُ کرُن یتھ رٮ۪تس منٛز؟ وۄنۍ تھٲیزیو تُہۍ یاد، یتھ رٮ۪تس منٛز چھُ گۄڈنِچ کٲم کرٕنۍ، سُہ گوٚو کہِ تقویٰ گُزار چھُ دیُن پنٕنۍ لمحات پیش کٔرِتھ، متقیانہ کردار چھُ دیُن پنُن کردار پیش کٔرِتھ۔ کیازِ رب فرماوان ماہِ رمضانُک لُبِ لُباب۔ 29 یا 30 دۄہن چھُسو بہٕ تُہۍ تھاوان روزدر۔ کمہِ موٗجوٗب؟ یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ رب العالمینس چھُ تۄہہِ نِش تہٕ مےٚ نِش یی مقصد کہِ ییٚلہِ أسۍ روزدر روزو، بتہٕ کۭتِس کالس ترٛاوو، چاے کۭتِس کالس ترٛاوو، ترٛیش کۭتِس کالس ترٛاوو، کھیوٚن چیوٚن کۭتِس کالس ترٛاوو، مگر اتھ کھٮ۪ن چٮ۪ن ترٛاونس چھِ تیٚلہِ شوٗب، لعلکم تتقون۔ ییٚلہِ تُہۍ پرہیزگار بٔنِو، ییٚلہِ تُہۍ متقی بٔنِو، ییٚلہِ تُہۍ خوفِ خدا حٲصِل گژھِ، ییٚلہِ تُہۍ خشیت الٰہی حٲصِل گژھِ، ییٚلہِ تُہۍ پرہیزگٲری حٲصِل گژھِ، کیازِ باوت کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ زندگی چھو تیٚلہِ شوٗب، اتق اللہ حیث ما کنت۔ تُہۍ ییٚتھنس تہِ ٲسِو، تتھنس کھوٗژِو ذاتِ پاکہِ حضرت اللہ۔ عیالس تہِ کھیٚیہِ انسان سحری تہِ، کھیٚیہِ نا؟ امہِ پتہٕ ہیٚکہِ ہِڈنلی باتھ روٗم تہِ گٔژھِتھ۔ پتہٕ ہیٚکہِ تریش دام چٮ۪تھ، گرِکٮ۪ن ونہِ ہے بہٕ چھُس روزدار۔ ژوٗرِ ہیٚکہِ کھٮ۪تھ تہِ تہٕ چٮ۪تھ تہِ، مگر کھٮ۪وان چھا؟ أمِس چھُ تصور غٲلب، مےٚ چھُ باتھ روٗمس اندر تہِ نظر تھٲوِتھ ذاتِ پاکہِ حضرت اللہ۔ اگر یہِ ؤری کِس ؤریس یہِ تصور روزِ، اگر ؤری کِس ؤریس یہِ کردار روزِ، غلط گژھیا؟ نہ دُکاندارس، نہ تاجرس، نہ مُلٲزمس، نہ مولویس، نہ مقتدیس، نہ افسرس۔ رب فرماوان، ییٚتھس ٲسِو تتھس کھوٗژزیو ذاتِ پاکہِ حضرت اللہ۔ امہِ سۭتۍ یی زندگی ترتیب، امہِ سۭتۍ یی زندگی تنظیم، زندگی یی نظم، زندگی بنِوٕ تۄہہِ مرتب صورتس اندر، ترتیب وار صورتس اندر۔ تُہۍ ہیٚکِو نہٕ امہِ پتہٕ کُنہِ تہِ صورتس اندر نافرمٲنی منٛز مبتلا گٔژھِتھ۔ ییٚلہِ تُہۍ تقوی گُزار بٔنِو، تقوی کیٛاہ گوٚو؟ یہِ چھُ وقایہ منٛز درٛامُت، معنی گوٚو بچنا، بچاو کرُن، حفظ الشیء مما یؤذیہ ویضرہ۔ لغوی طور گوٚبرۍ تھاوان یاد، حفظ الشیء مما یؤذیہ ویضرہ۔ کانٛہہ چیٖز بچاوُن تِمو تمام چیٖزو نِش یِم تتھ تکلیف واتناین، یِم تتھ نقصان واتناین، یِم تتھ ایٖزا واتناین۔ کانٛہہ چیٖز بچاوُن ایٖزا نِش تہٕ تکلیف نِش، یہِ گوٚو لغوی طور تقوی۔ یہِ گوٚو لغوی طور پنُن پان بچاوُن کمہِ نِش؟ اصطلاحی طور حفظ النفس عما یؤثم، حفظ النفس عما یؤثم، پنُن نفس بچاوُن ہر کُنہِ قٕسمٕکہِ گۄناہ نِش۔ سُہ لۄکُٹ چھا، سُہ بوٚڑ چھا، سُہ أچھن ہُنٛد چھا، سُہ زیٚوِ ہُنٛد چھا، سُہ کنن ہُنٛد چھا، سُہ اتھن ہُنٛد چھا، سُہ کھۄرن ہُنٛد چھا، سُہ دِلُک چھا، سُہ کُنہِ تہِ تانُک گۄناہ چھا، سُہ لۄکُٹ گۄناہ چھا، سُہ بوٚڑ گۄناہ چھا۔ حفظ النفس عما یؤثم، پنُن نفس بچاوُن ہر کُنہِ قٕسمٕچہِ بُرٲیی نِش، معصیت نِش، نافرمٲنی نِش، گۄناہ نِش۔ ییٚلہِ پرٛژھناو عبداللہ ابن مسعود، سٲری پٔرِو رضی اللہ تعالیٰ، قرآنن کیٛاہ ووٚن؟ یُس جمعہ دۄہ گۄڈٕنیُک آیہِ چھُ پرنہٕ یِوان خطبہ مسنونس منٛز، اتقوا اللہ حق تقاته ولا تموتن الا وانتم مسلمون۔ کھوٗژِو پننِس رۄبس تیوٗت یوٗتاہ تٔمۍ سٕنٛدِ کھوژنُک حق چھُ۔ رۄبس کھوٗژِو تیوٗت یوٗتاہ تٔمۍ سٕنٛدِ کھوژنُک۔ یہِ پرٛژھُکھ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہس، امہِ آیتُک شرح کیٛاہ چھُ؟ یہِ کیٛاہ گوٚو اتقوا اللہ حق تقاته؟ دوٚپُن، ان یطاع فلا یعصی۔ کھوژُن گوٚو فرما بردٲری کرٕنۍ، نافرمٲنی نہٕ کرٕنۍ۔ ان یطاع فلا یعصی۔ تقوی گوٚو فرما بردٲری ہُنٛد کردار ہاوُن، نافرمٲنی ہُنٛد کردار ترٛاوُن۔ ویشکر فلا یکفر۔ شُکر گُزٲری ہُنٛد کردار ہاوُن، ناشُکری نہٕ کرٕنۍ۔ شُکر گُزٲری ہُنٛد کردار ہاوُن، ناشُکری نہٕ کرٕنۍ کینٛہہ۔ ویذکر فلا ینسی، ذکر کرٕنۍ اور ذکرِ نِش نہٕ پنُن پان لوٚب تھاوُن۔ یہِ گوٚو تقوی۔ گۄڈٕنِچ کٲم چھِ ماہِ رمضانس منٛز ہر لحاظ چھُ متقی تہٕ پرہیزگار دیُن پنُن پان پیش کٔرِتھ۔ جہالت نہٕ کرُن، زیٚوِ سۭتۍ نہٕ گۄناہ کرُن، اتھٕ سۭتۍ نہٕ گۄناہ کرُن، کٲنٛسہِ نہٕ دھوکہٕ دیُن، غیبت نہٕ کرٕنۍ، چُغلۍ نہٕ کھیٚنۍ، وناونی نہٕ کرٕنۍ۔ تیٚلہِ چھَنہٕ روزدٲری شوٗب۔ گۄڈٕنِچ کٲم چھِ روزدٲری منٛز متقیانہٕ کردار دیُن پنُن پان پیش کٔرِتھ۔ نمبر 1۔ نمبر 2، قرآنِ مجیدٕچ کثرت سان کرٕنۍ تلاوت۔ دوٚیِم کٲم، قرآنِ مجید کثرت سان پرُن، معنی سان، تفسیر سان، دروسن ہُنٛد کرُن اہتمام، دِگرٕ پٮ۪ٹھ شام تام، پیشنہٕ پٮ۪ٹھ دِگر تام، فجرن 1 گھنٹہٕ گُزارُن، ترجم سان پرُن قرآنِ مجید، تفسیر سان پرُن قرآنِ مجید، تلاوت تہِ کرٕنۍ کثرت سان۔ کیازِ؟ یتھ رٮ۪تس یۄس فضیلت چھِ، کیازِ چھس؟ یتھ اندر چھُنہٕ کانٛہہ زامُت، اوے چھس فضیلت۔ یتھ اندر چھُنہٕ کانٛہہ موٗدمُت، اوے چھس فضیلت۔ یتھ اندر چھُنہٕ ییٚمہِ موٗجوٗب فضیلت کہِ یتھ اندر ہسا چھِ أسۍ کھیوٚن تہٕ چیوٚن ترٛاوان، نہ۔ یتھ چھِ فضیلت۔ یتھ رٮ۪تس منٛز چھُ قرآنِ مجید نٲزِل کرنہٕ، یتھ رٮ۪تس منٛز نٲزِل آو کرنہٕ۔ تتھ رٮ۪تس آو وننہٕ افضل الشہور، افضل الشہور، تمام رٮ۪تن ہُنٛد سردار، تمام رٮ۪تن ہُنٛد۔ 12 رٮ۪تھ چھِ ؤریس، کٔژ رٮ۪تھ؟ 12 رٮ۪تن منٛز چھُنہٕ کُنہِ رٮ۪تُک ناو قرآنِ مجیدس منٛز۔ گٔژھِو پٔرِو قرآنِ مجید۔ اکے رٮ۪تُک ناو چھُ شہر رمضان الذي أنزل فيه القرآن۔ 12 رٮ۪تو منٛز چھُ اکے رٮ۪تُک ناو قرآنِ مجیدن کوٚرمُت بیان، سُہ گوٚو ماہِ رمضان۔ یتھ رٮ۪تس نٲزِل گوٚو، یہِ بنیو رٮ۪تن ہُنٛد۔ ییٚمِس پیغمبرس پٮ۪ٹھ نٲزِل گوٚو، سُہ بنیو افضل الانبیاء۔ تمام انبیاء کرامن ہُنٛد سردار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ رٲژ منٛز قرآنِ مجید نٲزِل آو کرنہٕ، سۄ بنے افضل اللیالی، افضل تمام رٲژن ہُنٛد سردار، سۄ بنے لیلۃ القدر۔ کیازِ اتھ رٲژ منٛز آو لوح محفوظ پٮ۪ٹھ آسمانِ دُنیاہس کُن نٲزِل کرنہٕ القرآن۔ یتھ اُمتس کُن قرآن سوزنہٕ آو، سۄ بنے افضل الامہ، سۄ بنے افضل۔ وٕچھ کۭژاہ فضیلت چھِ۔ یتھ اُمتس پٮ۪ٹھ نٲزِل آو کرنہٕ، تتھ اُمتس کیٛاہ دیُت ربن شرف؟ سۄ اُمت بنے افضل الامہ، خیر امہ، تمام اُمتن ہٕنٛز سردار اُمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے کرن بیان عبداللہ ابن عباس، سٲری پٔرِو رضی اللہ عنہ۔ کیا فرماوان؟ كان رسول الله صلى الله عليه وسلم أجود الناس۔ تمام لُکو منٛز اوس سخی، تمام لُکو منٛز اوس سخاوت کرن وول ساروی کھۄتہٕ زیادٕ، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ وكان أجود ما يكون في رمضان۔ یہِ سخاوت ٲس بڑان ییٚلہِ کیٛاہ اوس یِوان؟ ماہِ۔ اتھ سخاوتس منٛز ٲس نہٕ کمی گژھان، اتھ منٛز اوس اضافہٕ گژھان۔ وكان أجود ما يكون في رمضان۔ یہِ سخاوت ٲس ماہِ رمضانس اندر بڑان۔ کیازِ؟ حين يلقاه جبريل۔ پرٛٮ۪تھ رٲژ منٛز اوس جبریل یِوان ملاقاتس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وكان جبريل يلقاه في كل ليلة من شهر رمضان۔ جبریل اوس یِوان پرٛٮ۪تھ رٲژ ملاقاتس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم ٲسیا کتھٕ کران پانہٕ ؤنۍ؟ کتھٕ ٲسۍ حض کران؟ تِم ٲسیا پانہٕ ؤنۍ أکِس اکھ سُنٛد نعوذ باللہ ثم نعوذ باللہ چھُکاوان؟ کمہِ خٲطرٕ اوس جبریل یِوان؟ فيدارسه القرآن، فيدارسه القرآن۔ قرآن مجیدُک درس بوزنہٕ خٲطرٕ، قرآن مجید بوزنہٕ خٲطرٕ از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ قرآن مجید ٲسۍ یتھ رٮ۪تس منٛز بوزان جبریل علیہ السلام از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ ٲسۍ بوزان؟ یہِ ماہِ رمضان چھُ شہر القرآن، یہِ ماہِ رمضان چھُ شہر القرآن۔ یتھ رٮ۪تس منٛز دوٚیِم کٲم کرٕنۍ تقویٰ پتہٕ۔ چونکہ ماہِ رمضان چھُ یِنَے، اوے کٔرۍ مےٚ یِم نۄقطہٕ بیان۔ دوٚیِم کٲم کرٕنۍ کثرت سان پرُن قرآن، اٹھتے بیٹھتے سوتے جاگتے۔ ییٚلہِ قرآن مجید سفٲرِش کرِ، سُہ کیٛاہ ونہِ؟ قرآن مجید ییٚلہِ سفٲرِش کرِ، سُہ کیٛاہ ونہِ؟ قرآن مجیدس دِیہِ نا آخرتس منٛز زبان پروردگار، سُہ کیٛاہ ونہِ ژےٚ متعلق تہٕ مےٚ متعلق؟ ويقول القرآن منعته من النوم۔ پروردگارا، لُکھ ٲسۍ شۄنٛگِتھ، مگر مےٚ رُکووُے یہِ نِندرِ نِش۔ لُکھ ٲسۍ فجرس سلام پھِران، درس بوزِ ہن۔ از چھُ اکثر یِہوٚے کردار، فجرس چھِ سلام پھِران، 10 منٹ تہِ چھِنہٕ ذِکرِ خٲطرٕ، خاص کر چھِ نوجوان۔ پتہٕ چھِ أسۍ کتھٕ کران، یِم چھِنہٕ ذِکر کران، سلام چھُ آسان پھِرنَے، یِم چھِ نیران، یِم چھِ بستر رٹان، تلاوت چھِ مشرف گژھان، درس چھُ مشرف گژھان، درس حدیث چھُ مشرف گژھان، درس قرآن چھُ مشرف گژھان، بہترین فرمایاکھ، کم از کم گوٚژھ مسلمان ماہ رمضانس اندر فجر پتہٕ طلوع آفتابس تام تلاوتس منٛز آسُن، درس قرآنس منٛز آسُن۔ پتہٕ گوٚژھ زٕ رکٲژ نماز پرُن۔ کٔژ رکٲژ؟ یہِ بنٲوتو معمول ماہ رمضانس۔ وُنہِ چھُ یِنَے، اوے ؤنۍ مےٚ یِم نکات۔ یہِ بنٲوتو معمول، درس قرآن تھٲوتو اوٚڑ گنٹہٕ، تلاوت تھٲوتو اوٚڑ گنٹہٕ، امہِ پتہٕ پٔرۍتو زٕ رکٲژ نماز۔ اکھ چھُ ماہ رمضانس ثوابٕے، بیٚیہِ ییٚلہِ زٕ رکٲژ نماز پٔرِو، اکہِ حجُک تہٕ اکہِ عمرہُک ثواب لیکھوٕ نامہ اعمالس پروردگار۔ فرمووُکھ، دوٚیِم کٲم کٔرۍزیو ماہ رمضانس اندر، کثرت سان پٔرۍزیو القرآن۔ ترٛیٚیِم کٲم، تسحروا فإن فی السحور برکة۔ سحری ہُنٛد کٔرۍزیو اہتمام۔ اوٚڑ گنٹہٕ برونٛٹھ ؤتھۍزیو، 2 گنٹہٕ برونٛٹھ ؤتھۍزیو، 1 گنٹہٕ برونٛٹھ ؤتھۍزیو، نفل رکٲژ جوڑا پٔرۍزیو، دعا کٔرۍزیو، مگر سحری کھیٚیزیو۔ کیازِ؟ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، تسحروا فإن فی السحور برکة۔ سحری کھیٚیزیو میانیو اُمتیو، سحری چھو برکت، سحری چھو برکت۔ ییٚلہِ ییٚمہِ کنسپٹ کھیٚیِو، واریاہن دادٮ۪ن سوزِوٕ دوا پروردگار، واریاہن مرضن سوزِوٕ شفا ذاتِ پاکِ حضرت اللہ۔ نوٚو تحقیق چھُ کرنہٕ آمُت، یِمن أچھن چھُ تکلیف۔ کمن؟ أچھن۔ میڈیکل سائنسن چھُ نوٚو تحقیق کوٚرمُت۔ أچھن یِمن تکلیف، تِم تھٲیزیو روزٕ، أچھن ہُنٛد تکلیف ژٔلرایکھ پروردگار۔ یِمن جگرس تکلیف، یِمن لیورس تکلیف، روزٕ تھٲیزیو، امہِ تکلیف نِش دیٖوٕ نجات ذاتِ پاکِ حضرت اللہ۔ یِم BP patient, یِم ہائپر ٹینشن، تِمن سارنٕے بٮ۪مارٮ۪ن چھُ علاج ماہ رمضان۔ مگر یُتھ نہٕ تُہۍ أزکہِ پٮ۪ٹھٕے پرٛٲنۍ نُسخہٕ أنِو رٔٹِتھ، امہِ خٲطرٕ کہِ بہٕ روزٕ نہٕ ماہ رمضانس اندر روزدارٕے، بہٕ انہٕ لیم ایکسکیوز۔ وٕچھان چھُ یہِ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ نمبر 1۔ ترٛیٚیِم کٲم کٔرۍزیو۔ کیٛاہ کٔرِو؟ سحری کھیٚیزیو۔ کیٛازِ کھیٚیِو؟ مےٚ کُن تھٲیزیو توجہ۔ فصل ما بین صیامنا و صیام اہل الکتاب اکلۃ السحر۔ اہل کتابن تہٕ اسہِ درمیان چھُ روزدٔری فرق۔ اہل کتاب کم گٔے؟ اہل کتاب گٔے یہود تہٕ نصارا۔ یہود تہٕ یِمن کُن تورات، انجیل آیہِ سوزنہٕ۔ اہل کتابن تہٕ سٲنِس روزس چھِ فرق۔ تِم ٲسۍ نہٕ سحری کران کینٛہہ، مگر اسہِ فرمووُکھ، تُہۍ کٔرۍزیو سحری۔ تُہنٛدِس روزس تہٕ تُہنٛدِس روزس چھِ فرق کران سحری کھیٚنۍ۔ نمبر 1، حضرت انس فرماوان، انہم تسحروا مع النبی صلی اللہ علیہ وسلم ثم قاموا الی الصلاۃ۔ أسۍ ٲسۍ کھٮ۪وان سحری با محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ ٲسۍ کھٮ۪وان؟ فرمووُکھ، سحری منٛز دِمہو نُسخہٕ تہِ۔ نعم سحور المؤمن التمر، نعم سحور المؤمن التمر۔ بہترین سحری چھو ییٚتہِ بتہٕ تہِ کھیٚیِو، کھٔزٕر ترٛےٚ ترٛےٚ ٲسۍزیو کھٮ۪وان، کھٔزٕر ژور ژور ٲسۍزیو کھٮ۪وان، کھٔزٕر پانٛژھ پانٛژھ ٲسۍزیو کھٮ۪وان۔ فرمووُکھ، بہترین سحری چھو، تُہۍ ٲسۍزیو کھٔزٕر کھٮ۪وان۔ کھٔزٕر کوٚر بہترین غذا بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلمن۔ حضرت انس فرماوان رضی اللہ تعالیٰ عنہ، أسۍ ٲسۍ سحری کران با محمد رسول اللہ۔ ثم قاموا الی الصلاۃ، امہِ پتہٕ ٲس نماز ادا۔ پرژھنہٕ آو حضرت انس، قلت ای انس کم بینہما، سحری تہٕ نماز درمیان کوٗتاہ وقت ٲسوٕ تھاوان؟ وٕچھ کۭژاہ وضاحت کٔر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، کۭژاہ وضاحت کٔر صحابہ کبار رضوان اللہ تعالیٰ علیہم۔ رسول اللہ صلی اللہ علیہ وسلمو تہِ کٔر وضاحت، صحابو تہِ کٔر وضاحت۔ صحابہ صٲبن ییٚلہِ عرض آو کرنہٕ حضرت انسس رضی اللہ تعالیٰ عنہس، کم بینہما، سحری تہٕ نمازِ درمیان، سحری ییٚلہِ مۄکلاوان ٲسوٕ، امہِ پتہٕ کوٗتاہ وقت ٲسوٕ تھاوان نمازِ تام؟ فرموون، قدر 50 آیہ، قدر 50 آیہ، یوٚتام اکھ مسلمان پرِ 50 آیات۔ کۭتیاہ آیات؟ یِم گٔے 20 منٹ پٮ۪ٹھ 25 منٹ، 20 منٹ پٮ۪ٹھ 15 منٹ، یوٗتاہ ٲسۍ أسۍ وقف تھاوان در زمانۂ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر وۄنۍ ییٚلہِ تُہۍ سحری کھیٚیِو، کِتھ پٲٹھۍ کھیٚیِو، کِتھ پٲٹھۍ وٕزنٲیہُکھ؟ فرمووُکھ، إن بلالا يؤذن بليل، إن بلالا يؤذن بليل، بلال گوٚبُر پرِ رٲژ ہٕنٛز بانگ، یعنی سحری ہٕنٛز بانگ۔ یاد تھٲیزیو، بانگہِ پٮ۪ٹھٕے کھیٚیزیو، بانگہِ پٮ۪ٹھٕے ترٛٲیزیو۔ وُنہِ تہِ چھا یِہوٚے کردار وقتِ سحر؟ وُنہِ تہِ چھا یِہوٚے کردار وقتِ افطار؟ کِنہٕ سنتس پٮ۪ٹھ کرو عمل، لڑایہِ بغٲر حض، جھگڑٕ بغٲر حض؟ اسا اوس وُنیُک تام نہ زانُن، وۄنۍ کٔر پروردگارن زانکٲری عطا۔ فرمووُکھ، إن بلالا يؤذن بليل، بلال دی بانگ رٲژ منٛز۔ امیُک مطلب گوٚو، ماہِ رمضانس تہٕ ؤریس گٔژھ آسٕنۍ زٕ بانگ۔ کٔژ بانگ گژھِ آسٕنۍ؟ سنتس پٮ۪ٹھ چھُ یی عمل۔ فرمووُکھ، تہجدٕچ بانگ گوٚژھ دیُن اکھ، فجرٕچ بانگ گوٚژھ دیُن۔ اگر ییٚتہِ ؤری کِس ؤریس تہجد بانگ پران چھِ، تِم چھِ کینٛہہ علاقہٕ وُنہِ تہِ الحمدللہ۔ مگر تُہۍ تہِ کٔرۍتو پننٮ۪ن پننٮ۪ن علاقن منٛز۔ تہجدس چھِ بانگ دِنۍ۔ کیٛاہ چھِ دِنۍ؟ یۄس تہجدٕچ بانگ چھِ پرٕنۍ، سۄ چھِ پرٕنۍ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ ژور بانگ چھِ پران۔ تتھ منٛز چھُنہٕ پرُن الصلاة خير من النوم، الصلاة خير، یہِ چھُ پرُن صرف فجر بانگہِ۔ الصلاة خير من النوم۔ فرمووُکھ، بلال دی بانگ، تُہۍ لٲگِو کھیوٚن۔ بلال دی بانگ، تُہۍ لٲگِو۔ امیُک مطلب گوٚو، 2 گھنٹہٕ برونٛٹھٕے گژھِ نہٕ کھیوٚن۔ امیُک مطلب گوٚو، 1.5 گھنٹہٕ برونٛٹھٕے گژھِ نہٕ کھیوٚن۔ إن بلالا يؤذن بليل فكلوا واشربوا حتى تسمعوا أذان ابن أم مكتوم۔ توٚتام کھیٚیِو تہٕ چیٚیِو، یوٚتام تُہۍ دوٚیِم بانگ بوٗزِو۔ دوٚیِم بانگ پرِ عبداللہ بن ام مکتوم، عبداللہ بن ام مکتوم رضی اللہ تعالیٰ عنہ۔ بانگہِ پٮ۪ٹھ لٲگزیو کھیوٚن، بانگہِ پٮ۪ٹھ لٲگزیو چیوٚن، بانگہِ پٮ۪ٹھ کٔرزیو بنٛد، بانگہِ پٮ۪ٹھ کٔرزیو۔ یِہوٚے حال تہٕ یِہوٚے کردار اپنٲیزیو ییٚمہِ ساتہٕ افطار کٔرِو۔ افطار کرنہٕ وِزِ تہِ کرِ گۄڈٕ بٲنگ، بسم اللہ کٔرِتھ تریشہِ دام چیٚیہِ، کھٔزٕر کھیٚیہِ، یہِ کرِ اللہ اکبر، یہِ پرِ بانگ۔ امہِ ساتہٕ چھُنہٕ یہِ کردار اپناوُن وقتِ افطار، یہِ کردار چھُنہٕ اپناوُن، بانگ چھُ پرٕنۍ۔ گٔے ترٛےٚ کامہِ۔ ژوٗرِم کٲم کٔرزیو، لا يزال الناس بخير ما عجل الناس الفطر۔ لُکھ روزن توٚتام خیرس منٛز، یوٚتام تِم افطارس منٛز کرن جلدی۔ جلدی گوٚو نہٕ وُنہِ آسہِ آفتاب لوسنٕے، یُتھ نہٕ غلط فہمی گٔژھِو۔ جلدی گوٚو نہٕ وُنہِ آسہِ آفتاب لوسنٕے۔ نہ، یُتھُے غروب آفتاب گژھِ، تیُتھُے کٔرزیو افطار۔ یُتھ نہٕ احتیاطی تھٲیِو 3 منٹ، یُتھ نہٕ احتیاطی تھٲیِو 2 منٹ۔ کیازِ؟ لأن اليهود والنصارى يؤخرون۔ یہِ طریٖقہٕ اوس وۄنۍ یہوٗدن تہٕ نصاراہن۔ تِم ٲسۍ وۄنۍ افطار گژھنہٕ پتہٕ تہِ کینٛژس ٹایمس پرٛاران۔ تُہۍ بٔنزیو نہٕ یہوٗدن تہٕ نصاراہن ہُنٛد کردار اپناون وٲلۍ۔ کتھ تھٲیزیو یاد۔ فرمان، لُکھ روزن توٚتام خیرس منٛز، یوٚتام تِم افطارس منٛز کرن جلدی۔ جلدی کیٛاہ گٔے؟ یُس غروب آفتاب، سُے چھُ وقتِ افطار۔ یُس غروب آفتاب، سُے چھُ وقتِ افطار۔ غروب آفتاب گوٚو، فوراً کٔرزیو افطار۔ کیازِ؟ یہوٗدۍ تہٕ نصارا ٲسۍ ہاوان سٹیمنا۔ اسہِ کیٛاہ دپان رۄب، 16 گھنٹن تھٲیِو روزٕ۔ أسۍ ہٮ۪کو 17 گھنٹن تہِ روزٕ تھٲوِتھ، أسۍ ہٮ۪کو 18 گھنٹن تہِ روزٕ تھٲوِتھ، مگر اسلام چھُنہٕ سٹیمنا وٕچھان کینٛہہ۔ اسلام چھُنہٕ طاقت تولان، اسلام چھُنہٕ جرأت تولان چون اتھنس۔ اسلام چھُ دپان، بہٕ وٕچھ اطاعت گزار چھُکھا۔ ییٚمہِ ساتہٕ بہٕ ونے رُک کھٮ۪ن نِش، تمہِ ساتہٕ رُککھا۔ ییٚمہِ ساتہٕ بہٕ دپے لاگ چیوٚن تہٕ کھیوٚن، یکدم لٲگۍ زِ کھیوٚن تہٕ۔ اسلام چھُ اطاعتُک ناو۔ جمعہ چھُ پرناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ جمعہ چھُ پرناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ خطبہٕ چھُ دِوان جمعہ دۄہ نبی رحمت صلی اللہ علیہ۔ ابو داؤدُک چھُ 1091 حدیث نمبر۔ فرماوان، ممبرس پٮ۪ٹھ چھِ رسول رحمت صلی اللہ علیہ وسلم۔ ممبر شریفس پٮ۪ٹھ چھِ یِم دِوان آواز، "اجلسوا، بیٹھ جا، بیٹھ جا، بیٹھ جا۔" کون فرما رہا ہے؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عبداللہ ابن مسعود چھُ وُنہِ ژومُت دروازس پٮ۪ٹھٕے۔ کوٚت ژومُت؟ یہِ چھُ دروازس نِشی۔ ییٚتہِ پٮ۪ٹھ گٔے ممبر پٮ۪ٹھ آواز، "اجلسوا۔" فسمع ذلك ابن مسعود فجلس على باب المسجد۔ عبداللہ ابن مسعودن بوٗز یہِ دروازس پٮ۪ٹھٕے، یہِ بیوٗٹھ دروازس پٮ۪ٹھٕے۔ تۄہہِ چھو پتہ کیازِ؟ یِہوٚے گٔے اطاعت۔ اتہِ چھُنہٕ اسلام مانان سٹیمنا وغیرہ۔ بہٕ تر جمعہ دۄہ تہِ پھیٚکیو پیٚٹھۍ۔ یہِ چھا دیٖن؟ وۄنۍ چھُنہ ماہِ رمضان یِنہٕ وول، وۄنۍ ترو پھیٚکیو پٮ۪ٹھ۔ نہ، فرمووُکھ نہ۔ اجلسوا، پتھر بِہِو۔ یہِ بیوٗٹھ نا پتھر۔ تۄہہِ چھو پتہ یہِ کیازِ بیوٗٹھ پتھر؟ أمۍ دوٚپ، میانیو کنو بوٗز دروازس پٮ۪ٹھ پتھر بِہِو، اگر بہٕ برونٛٹھ پوٚکُس، مےٚ ما لیکھِ نافرمانن منٛز پروردگار۔ مسجد ٲس جاے موٗجوٗد، مسجد ٲس جاے۔ وۄنۍ وٕچھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرآه رسول الله صلى الله عليه وسلم فقال: تعال يا عبد الله۔ فقال: تعال يا عبد الله۔ رسول اللہ صلی اللہ علیہ وسلم وٕچھ، مسجد منٛز چھِ جاے خٲلی، مگر یہِ کتھس بیوٗٹھ؟ دروازس نِش۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرموس، تعال يا عبد الله، آگے بڑھ، آگے آ، ژٕ بیٚہہ برونٛہہ کنہِ، ییٚتھس جاے چھے، دروازس پٮ۪ٹھٕے مہٕ بیٚہہ۔ یہِ بیوٗٹھ امہِ موٗجوٗب دروازس پٮ۪ٹھ، ییٚمہِ ساتہٕ بہٕ آلو بوزٕ، یُتھُے بہٕ بوزٕ سمعنا، خطبہ ہیٚرِ پٮ۪ٹھ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی رحمت صلی اللہ علیہ وسلم چھِ خطبہ ہیٚرِ پٮ۪ٹھ۔ پیغمبر صلی اللہ علیہ وسلم چھِ دستِ مبارک تُلان تھوٚد، تِم ٲسۍ یہِ انگُشتِ مبارک ہاوان جمعہ دۄہ، ییٚمہِ سۭتۍ ٲسۍ اشارٕ کران۔ بہتر تہٕ افضل گوٚو، جمعہ دۄہ گوٚژھ لوٗر تہِ آسٕنۍ۔ آسہٕ گوٚژھ، یہِ چھُ سنت۔ جامع اہل حدیث شیر باغس منٛز تہِ تھاین آسہٕ، تتھ آسو تھپھ کران انشاءاللہ۔ پیغمبر کریم صلی اللہ علیہ وسلم ٲسۍ دٔچھنہِ دستِ مبارکہٕ کہِ ییٚمہِ انگُشتِ مبارکہٕ سۭتۍ اشارٕ کران۔ صحابہ صٲبن پیٚیہِ نظر، سۄنہٕ سٕنٛز وٲج لٲگِتھ آز أکِس انگُشتِ مبارکس جناب محمد رسول اللہ۔ اصطنع خاتما من ذهب، اصطنع خاتما من ذهب۔ یِمو چھُ لوگمُت سۄنہٕ سٕنٛز۔ یُس امیُک نگیٖنہٕ اوس، سُہ اوس ہتھیلی کُن، نبی رحمت صلی اللہ علیہ وسلمس اتھس کُن، دستِ مبارکس کُن۔ یُتھُے مسلمانو یہِ وُچھ، فصنع الناس، فصنع الناس، مسلمانو تہِ بنایہِ سۄنہٕ سٕنٛز واجہِ۔ کیٛاہ بنایکھ؟ سۄنہٕ سٕنٛز واجہِ۔ یِمو وُچھ رسول اللہ صلی اللہ علیہ وسلمس چھِ سۄنہٕ سٕنٛز واجہِ لٲگِتھ، یِمو تہِ بنایہِ سۄنہٕ سٕنٛز واجہِ۔ بیٛاکھ موقع آو، بیٚیہِ کھوٚت ممبرس پٮ۪ٹھ محمد رسول اللہ۔ فنزعه، رسول اللہ صلی اللہ علیہ وسلم کٔڑ یہِ وٲج نٮ۪بر۔ والله لا ألبسه أبدا، والله لا ألبسه أبدا۔ یُتھُے وٲج کٔڑٕکھ نٮ۪بر تہٕ امہِ پتہٕ ووٚنُکھ، رۄب سُنٛد چُم قسم، وۄنۍ لاگہِ نہٕ زٕہٕے سۄنہٕ سٕنٛز وٲج، وۄنۍ لاگہِ نہٕ زٕہٕے۔ فنبذ الناس خواتمهم، فنبذ الناس خواتمهم۔ لُکو تہِ کٔڑ سۄنہٕ سٕنٛز واجہِ نٮ۪بر، پیغمبر صلی اللہ علیہ وسلمو تہِ کوٚڑ کچھ، پیغمبر صلی اللہ علیہ وسلمو تہِ کٔڑ نٮ۪بر، یِمو تہِ کٔڑ نٮ۪بر۔ پیغمبر صلی اللہ علیہ وسلمو کوٚر ناپسند، یِمو تہِ کٔر ناپسند۔ مگر کُنہِ جایہِ چھُنہٕ تاریخس منٛز میلان پیغمبر کریم صلی اللہ علیہ وسلمس کوٚر کٲنٛسہِ صحابین سوال۔ وٕچھ اطاعت کیٛاہ گٔے۔ کٲنٛسہِ صحابین سوال، نہ حض، راتھے لٲجوٕ، لٲجوٕ کیٛازِ؟ آزے کٔڑوٕ تہٕ۔ یہِ چھُنہٕ زندگی منٛز کٲنٛسہِ صحابیس نِش یہِ کردار نظرِ یِوان۔ إنما كان قول المؤمنين إذا دعوا إلى الله ورسوله ليحكم بينهم أن يقولوا سمعنا وأطعنا وأولئك هم المفلحون۔ کامیٲبی چھنہٕ سٹیمنا سۭتۍ میلان۔ یہود تہٕ نصارا ٲسۍ امہِ موٗجوٗب تاخیر کران افطارس، تِم ٲسۍ دپان، أسۍ دِمو پروردگارس ہٲیِتھ، ژےٚ ووٚنُتھ 14 گھنٹہٕ تھاو، 16 گھنٹہٕ تھاو، أسۍ تھاوہوے 17 گھنٹن تہِ۔ تِم ٲسۍ دپان، اسہِ چھُ سٹیمنا، اسہِ چھُ جرأت تہٕ طاقت، مگر اسلام چھُ دپان، بہٕ وٕچھِ اطاعت گزار چھا۔ یُتھُے بہٕ ونے رکوع کر، تیُتھُے کٔرۍ زِ، یُتھُے بہٕ ونے سجدٕ کر، تیُتھُے کٔرۍ زِ، یُتھُے بہٕ ونے کھیوٚن چیوٚن تراو، بانگ گٔے، وۄنۍ ترٲوۍ زِ۔ اگر میوٚنٛڈ کھنٛڈ چھُ کھٮ۪نَے، سُہ ہٮ۪کو کھٮ۪تھ، میوٚنٛڈ کھنٛڈ۔ نتہٕ چھُکھ ژٕ امے ساتہٕ ووٚتھمُت، بتہٕ بانس لوگُتھ وۄنۍ اتھٕ، وۄنۍ دپکھ اہلِ حدیثو دوٚپ، اگر میوٚنٛڈ کھنٛڈ چھُ کھٮ۪نَے تہٕ ژٕ کھٮ۪کھ برابر یوٚتامَتھ طلوعِ کیٛاہ آفتاب تہِ گژھِ۔ ژٕ ما لدکھ اہلِ حدیثن بارِ؟ نہ۔ اگر اکھ دامہ چھُ چنَے پیالس منٛز، ہٮ۪کو چٮ۪تھ۔ وُنہِ چھُ چایہِ پیالہٕ پھِرنَے، ژٕ چھَس دپان، کھٔتۍ وُنہِ حظ چھُ سہلٕے، یتھے پھِر ژٕ بیٛاکھ پیالہ۔ اے رحم، ژٕ پھِر ژٕ بیٛاکھ پیالہ، وُنہِ حظ چھُ۔ یہ نہیں چلے گا، یہ نہیں چلے گا۔ بانگ گٔے، بانگہِ پٮ۪ٹھ کرُن شروع تہٕ بانگہِ پٮ۪ٹھ ترٛاوُن۔ بانگہِ پٮ۪ٹھ۔ وۄنۍ چھُ 6:32 چھا، 6:35 چھا، کیٛاہ آسہِ؟ 6:35 گٔے، غروب آفتاب گوٚو تہٕ افطار۔ کٔژ کامہِ گٔے؟ ژور کامہِ۔ کٔژ کامہِ گٔے؟ پٲنٛژِم کٲم تہِ بوٗزِو۔ فرمووُکھ، یتھ رٮ۪تس منٛز کٔرۍزیو کثرت سان دُعہُک اہتمام۔ دُعہُک اہتمام۔ کیٛازِ؟ ییٚتھس رۄبن احکامات کٔرۍ بیان ماہِ رمضانٕکۍ۔ تُہۍ پٔرِو سورہ بقرہس منٛز۔ منٛدس کوٚر رۄبن آیہِ نٲزِل، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ فَلْيَسْتَجِيبُوا لِي وَلْيُؤْمِنُوا بِي لَعَلَّهُمْ يَرْشُدُونَ۔ منٛدس رۄب فرماوان، یِم چھِ از مےٚ متعلق پرژھان۔ رۄب چھُ ونان، یِم چھِ از مےٚ متعلق پرژھان، بہٕ چھُسکھ قریب۔ أُجِيبُ دَعْوَةَ الدَّاعِ، بہٕ چھُس ناد دِنہٕ وٲلۍ سُنٛد ناد بوزان، إِذَا دَعَانِ، ییٚلہِ سُہ مےٚ ناد چھُ لایان، فَلْيَسْتَجِيبُوا لِي، پس ٲسِو مےٚ یوت ناد لایان، وَلْيُؤْمِنُوا بِي، بیٚیہِ ٲسِو مےٚ یوت پٮ۪ٹھ یقیٖن تھاوان، لَعَلَّهُمْ يَرْشُدُونَ، تیٚلہِ تھٲیِو وۄمید ہدایت یافتن منٛز لیکھوٕ پروردگار۔ افطارن، سحرن، ظہرس، عصرس، مغربس، عشاءس، تراویح پٔر دۄن رکٲژن درمیان، ژورن رکٲژن درمیان چھنہٕ کٕہٕنۍ تہِ تسبیح ثٲبت، یاد تھٲیزیو۔ کانٛہہ مخصوٗص تسبیح چھنہٕ ثٲبت، یُس ییٚتہِ چھُ پرنہٕ یِوان، سبحان الملك القدوس، سبحان ذي الملك والملكوت، سبحان ذي العزة والعظمة والجبروت۔ پران چھا؟ یہِ چھِ ژےٚ تہٕ مےٚ بنٲومٕژ، یہِ چھَنہٕ ثٲبت کینٛہہ۔ دۄن رکٲژن درمیان یہِ ژےٚ خۄش چھُے پَر، ژورن رکٲژن درمیان یہِ ژےٚ خۄش چھُے پَر، تلاوت کٔرتن کانٛہہ، دعا کٔرتن کانٛہہ، لا حول ولا قوة الا باللہ پٔرتن۔ وۄنۍ دَپَکھ نہ حظ مولوی صٲب، یِم لفظ چھا، یِم الفاظ چھا غلط؟ بہٕ چھُس نہٕ الفاظن خلاف، البتہ یُس چیٖز نہٕ رسول اللہ صلی اللہ علیہ وسلمو کُنہِ کامہِ خٲطرٕ آسہِ مقرر کوٚرمُت، أسۍ ہٮ۪کو نہٕ پانے مذہب دار بٔنِتھ۔ أسۍ ہٮ۪کو نہٕ پانے کانٛہہ تسبیح متعین تہٕ مقرر کٔرِتھ، یوٚتام نہٕ یہِ مقرر آسہِ کٔرمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ نمازِ پتہٕ تیٚلہِ پران اللہ اکبر، تیٚلہِ پران استغفر اللہ ترٛیٚیہِ لٹہِ، تیٚلہِ پران اللہم انت السلام ومنک السلام تبارکت یا ذا الجلال، ییٚلہِ یہِ ثٲبت چھُ از دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دۄن رکٲژن درمیان ییٚلہِ زٕ رکٲژ پٔچ، پتہٕ یہِ ژےٚ خۄش چھُے دعا کر تہٕ تسبیح پر تہٕ یِم کلمات ژےٚ یاد چھی تِم پر، ژورن درمیان یِم ژےٚ یاد چھی تِم پر، تلاوت کر تہٕ دعا کر تہٕ۔ البتہ افطار وقتن چھُ دعا ثٲبت، 2-3 منٹ برونٛٹھ گژھِ اکھ انسان اہتمام کرُن، تریشہِ گلاس تھوو برونٛہہ کنہِ، کھجوٗر تھوو برونٛہہ کنہِ، کثرت سان کوٚر دعا۔ یُتھُے تریشہِ دام چوٚو، بسم اللہ کوٚر، امہِ پتہٕ پوٚر دعا، ذهب الظمأ وابتلت العروق وثبت الأجر إن شاء الله۔ البتہ یُس دعا ثٲبت چھُ ییٚتہِ عام کتابن منٛز تۄہہِ کرنہٕ یِوان، اللهم لك صمت وبك آمنت وعلى رزقك أفطرت، سُہ دعا چھُنہٕ صحیح احادیثو ثٲبت کینٛہہ۔ افطارُک دعا چھُ ثٲبت یِہوٚے، ذهب الظمأ وابتلت العروق وثبت الأجر إن شاء الله۔ تریش ژٔج، رگہٕ گٔے تر، تریش ژٔج، رگہٕ گٔے تر۔ اُمید چھِ اللہ تعالیٰ ہن لیوٚکھ ثواب۔ اُمید چھُ ربن دیُت ثواب۔ یِم چیٖز گژھن کرٕنۍ، بیٚیہِ گژھِ کرُن کالے کمِچ نیت؟ کالے روزدٲری ہٕنٛز نیت۔ طلوع فجر برونٛٹھ گژھِ کرٕنۍ روزدٲری ہٕنٛز نیت۔ سۄ نیت چھَنہٕ زبٲنۍ سۭتۍ ثٲبت کینٛہہ، سُہ گوٚو ارادٕ گژھِ کالے کرُن، ارادٕ گژھِ کالے کرُن۔ یِہوٚے چھُ روزدٲری ہٕنٛدۍ مسائل، یِم گژھن پوٗرٕ کرنٕچ کوٗشش کرٕنۍ۔ وآخر دعوانا أن الحمد لله رب العالمين.